السلام عليكم ورحمة الله وبركاته. وعليكم السلام ورحمة الله وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا ومولانا محمدا عبده ورسوله صلى الله تعالى عليه وسلم. أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى. ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما خلقت الجن والإنس إلا ليعبدون. وقال النبي صلى الله تعالى عليه وسلم: حجبت الجنة بالمكاره وحجبت النار بالشهوات. أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصلي على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين. وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح. حضر سيدنا ابو هريره رضي الله تعالى عنه فرماوت: ایک شخص سے ہم کو عرض یا رسول اللہ صلی اللہ علیہ وسلم، حضرت میں فرمائی تو معاشر کس مادانس من یہ لئے تمام لوگ جمع آسن یہ من یہ چن لکن من کت کٹ پرزنویل تے پرمی مکی تاکہ آئے سنگا احمولک کیا بلکہ تمام عالمک لوگ آسن دنیا آسمان چی کن جائے کہیں اجتماع آسن ایک زلو کی اجتماع چاہ آسن ریاست کی اجتماع چاہ آسن لچن من چاہ آسن لوگ جمع کی ٹرائفک جام چکا آسن یوکن نظر تراؤ تو لکھوی لوگ عرفات اسمان چی نظر تراؤ تو لکھوی لوگ ہمی کوچ کنگ آسن تو لکن ہنس بھیڑ چاہ آسن لکن ہن جام چکا آسن حج اسمان الگ پبلک شاسن پیدل پک گاڑی ہن شاسن وقت الگ لوک
حالانکہ یم چھ سٲری پورا عالمی لوک آسن کی بس گنے چنے کیا کیا افراد پرت کنی اللہ کے ون سارے عالم لوک اکوٹے آسن پتہ آسن اولین و آخرین لا تخفى منكم خافية اقت آسن غرازی نول صلاة وسلم قوم تیست قوم عاد قوم سمود یمن دنیا من عذاب آو ختم گئی تم تیسن ایمان ول تہ کفار تہ نافرمان فرمان بردار اولیاء انبیاء ساری آسن جمع اور ٹھور آسن کہیں بلکہ نظری آسن پلن صرف ملک صرف ملک ناشن مکانات ناشن کل ناشن گاڑی ناشن ٹرین ناشن ہوائی جہاز ناشن ہوائی اڈ ناش زمینس اونچ نیچ آسن زمینس کی وَيَسْأَلُونَكَ عَنِ الْجِبَالِ فَقُلْ يَنْسِفُهَا رَبِّي نَسْفًا فَيَذَرُهَا قَاعًا صَفْصَفًا لَا تَرَى فِيهَا عِوَجًا وَلَا أَنْتَ يا رسول الله صلى الله عليه وسلم تو چون لوگ پرسن پہاڑ متعلق قیامت دی کیا رس من پہاڑ تے فرمایو پروردگار کریم بس من پہاڑ سور نیت کرے سم صدر کر سے چیز زمین اس لا ترى فيها عوجا ولا امتا اے وشن والے چنا باشن موش نیچ کنی جائے سنر وگنی راشن کنی جائے زمین اس ساری زمین اس پلے تمام لوک آسن ہے کوئی جائے لوک آسن لکو ساس اچھا سن شور مرشد کس مادان ہم جاسن شور کی خاموشی فلا تسمع اللہ ہمسا اے مخاطب تو بوجک نے کانس ہوں دی آلہ کانسنس کریک کانسنس کا اللہ ہمسا مگر صرف کورن ہز آہت کورن ہز خاموشی کنی قسمت کا آواز آس نکی حیبت آسی ہوتا غبراہٹ کا عالم آسی ہوتا چشم آسن بون پن صاحب نفسی نفسی ان عالم آسی محصر کس مادان اس مس سکوٹر گوڑ آس نکان سے چپن تی آس نکان سے لگیت بورت تی آس نکان سے لگیت ان بورت چپنی پہ زائرے یہ یمن پہ اس ناز اس مے کہ پنچان ساس من بوٹ لگ مے کہ وہن ساس من بوٹ لگ ماجن بینن تو اس فخر مے سے آگ درجن سنڈ لگے ایسی یہ چمڑی بوٹ کتان یم نہ زاہ عمر اس پہ بین نہ وڑی تمن دی بین نہ وڑی پکو ماشر کس ما دان کس مس کی جہری اس پاک کس مس نہ وڑی اسن کلو خورن اس نے کیسے کی تے کہ بوٹ قبر مز گسن کھڑا تھا کس گس بوٹ لگس کھڑا بلکہ نتنی نہیں گسن کھڑا قبر مز یہ فرمو رسول اللہ پاک صلی اللہ علیہ وسلم یوک سر الناس یوم القیامت حفات و رات غرلا ماشر کس مادان اس مز کرو گے جمع لک نتنی نہیں ننواری وڑنی نہیں ناسے کلس پر کین ناسے کھورن مز کین ناسے بدنس پر انتل تو پھر کلس پر کس آسن کیا نتی انتل کیا تو پھر کہ فرمو یوسر الناس حفاتن عراتن غلا حفاتن عراتن غلا کین آسن نتنی نہیں پاتیم خدا سن تاٹ آسن اولیاء انبیاء تمن لاگی پروردگار عزت و لباس مگر باقی عوام آسن سری ننگے تمام یلی روایت بیان کر رسول پاک صلی اللہ علیہ وسلم حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ کو عرض کرنے الرجال والنساء جمیعا یندر بعض ملا بعض یا رسول اللہ صلی اللہ علیہ وسلم لحظ مہنی تیسے نتنینی زنان بڑھ تیسے نتنینی شرم یہ نہ کہی دوستو حیاء ویلی سے بوجھتی شرم یہ ہوتا فرموس یا عائشہ الامر اشد من ذالک ان یندر بعض ملا بعض فرموس ہے عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرموس معاملہ اس تا سخت خطرناک گمگیر معاملہ اس لوکن اس نے ہوشی تم کے اوشن کس بھی اس کو ہوشی اس بڑے ہوشی اس ختم گئے یا اس نے تصور ہی مہنوں کیا گئے زین کیا گئے
مگر یمن قصے آس یوت آس گھبراہٹک عالم آس زبردست قرآن پاکن فرمو بدا لهم من اللہ ما لم یکونوا یحتسبون تم چیز ان انسانس پیش یمن نک تمک وہم گمانی اس یمک تمس وہم گمانی اس تم حالات انس برونٹھ کن پیش مرن پت وہم گمانی اس تم حالات انس پیش تم مشکلات انس تمن مصیبتن مز گس گرفتار اس لیے فرمو حال ہو جائے اس نے کنسی نہ آس بادشی کان نہ آس وزیر کان نہ آس مالدار کان نل پلت یل نہ آسن گند مالدار کس ونو بادشاہ کس ونو فیکٹری تہ آسن ختم گمت دکان تہ آسن ختم گمت کان چیز آس اس لیے اللہ تعالیٰ فرمائے لمن الملک اليوم آز کہنس بادشاہ آز کہنس بادشاہ دنیاس من سے ونن بادشاہ ہماری بادشاہ جب پیت کا ملک وہ سنو یہ ملک ہمارا ہے اس کا فیصلہ ہم کریں گے امریکہ بولتا پر امریکہ سنو چینیز دا پر چینہ جو سون وارے مجاہد ورن مسلمان جو سون ملک تو ملک کریو خالی اللہ تعالیٰ فرمائے لمن یہ ملک کو لیو آج کنس بادشاہ ملک کو ہن جواب ہی دینے کا کنسی آئیس نے ہم مت سوکس ونی اس پروردگارا چون پرائن پا کس مجھے لیمونیل بلکل یو یل نے کہا جواب ہی دی پروردگار دی پنج سوال اس پانے جواب پروردگار دی نہیں کی کہا نبی مرسل جواب دی پروردگار اس نہیں کہا ملائک مقرب جواب دی جبریل تیرے جواب دی کلیم اللہ خلیل اللہ کہیں دینے جواب اللہ رب العزت پانا جواب پانے للہ الواحد القہار دوستو اکثر انسان اس فکری بے کسی کا چون بے بسی کا چون دنیا سمجھ چی انسان دپن میں چون کہیں بچوس مشتگن کلام تو کرن مشتگن پھلن پر اگلیا کسو اس لیے سو عالم چینو تا چون زیادہ وقت کیا اس قرآن پاکن فرمو اقتربت الساعة وانشق القمر قیامت ہے نزدیک زونی کے زیس زونی کے قیامت ہے نزدیک زونی کے زیس کو دور چھن قیامت کی دست مبارک کلت پر تھو در رسول پاک صلی اللہ علیہ وسلم نم زو دست مبارک کرک بند بی ابحام ات کرک بند نم زو دست مبارک کرک کھڑا ایک نماز ایک کر فرمو انا والساعه هكذا بعثت انا والساعه هكذا فرمو استبی قیامت استبی قیامت اسوز پروردگار هكذا ایک کر نماز عمرش ان میں نے ایک کر نماز عمر نقش کیاش یہ تھا نقش سنس نبوت کے دور اس قیامت بیاکھ منے گو یہ آکھ امید چھ ذرا آخر سا برمت پان درامت یم کھوت یم چھن خاص فرق ہے تے آخر سا چھ فرق ہے اور تیسا چھ فرق ہم دی کام لیے یوتا نم نزدیر چھ فرم یوتا چھ اس تی قیامت نزدیر کینے قیامت چھ بلکل پتا قرآن پاک نے فرما ایک طرح بتی سات ون شکل قرآن سو ہم دب کھا نا دوڑ ساس ہوئی گو کھوتا دوڑ ساس ہوئی گو سو ڈوڑ ساس وری اسن تا چون گو ڈڑے دو ہمت پروردگار سچ گون کو تا آلم سن گون ڈڑے دو تھج گو وین ونی ریات ہاتھ تو گون وجا قران پاکن فرمو کہ اے دنیا کے انسانو یل تو ہن جس زمین اس من ساس وری گس کوتا من شو اخ دو گس کوز دو کوز دو نو عالم اخرت جسو اس پروردگار اس نشی حساب چھو تاک چھو ساس یہ تکسن ساس ہے یا زمین اس پر کیا گس تاک کس وقت تمہیں کو تاک کال تکن پڑا تاں گھومت دوڑ دو کس دو اگر کنی کامی ہفتہ آس کیا یا ترہ دو آسن کنی کام چھو نا
یا زدو آسن سہ ہکنا انسان نزدیک حض آو لڑکس کا ایگزام آو نزدیک تم آسن ون پندہ دہ اگر کس خاندر آس کار کر تم کار کھور ووت نا ون دس کار پانچ ترہ دہ کچھ تو عرف عامس منہ ون امتحان امتحان ووت کار کر ووت عمر حاض نیرن بالکل زدو کت نیر گوچ ات ون نزدیک کیا تو پروردگارس نش یا زو دو یا تر دو بیا را سکول تو سپر ما یز دور قران پاک فرمو انهم يرونه بعيدا ونراه قريبا کیا دنیا لوکشا قیامت دور سمجھ خبر کہ فرمو ونراه قريبا اس وچ اس چای ای کیا نزدیک واس بار مشر ما جا نفسی نفسی ون عالم فلا تسمع الا همسا یا رسول اللہ صلی اللہ علیہ وسلم تیناز بوجن کان کلام کت کہین ماشاء کس مدانس من سوائے اس کے کہ لوک پکن آسن تو پکنس کیا کیا عالم آش کلام کرنے تو یاشتم دو حیبت پروردگار سن حیبت آش مقلیو سوری گرو مقلیو سوری بجوز بادشاہ بجوز بیل کرن تو برونس کنج میں کھڑا کسن یس سر بجوز آلو کرن تو اور درسن یس سر یسر نوسر کہنے والا وہاں بس نفسی نفسی عالم مول وچن نیچیس کو نیچی وچن وچتے تو کرس کیا وچتے تو اگر سہلاب اس خدا تعالیٰ کی نیا سہلاب آش ہنش پتہ بٹس لگ نہ آپ ہوتی آش آبس میں ڈبیو مت ہوتی آش آبس میں ڈبیو مت شاکن خطرناک آپ آش آلو ہوتی آ کر ہمیز ایجا کر ہوتی آش میں اشنا کر نیز میں اشنا کر یہ کرس یہ کر یوت آس مشہور مدان اولین آخرین آسن ساری امت آسن اکوٹ اتھ متعلق کور صاحب صوبن عرض یا رسول اللہ صلی اللہ علیہ وسلم میں فرمائی تو پنی امتی کت کٹ پرزن یکت یہ مضمون چو بڑا گور سان بول میں فرمائی تو پنی امتی کت کٹ پرزن یکت اسے انسان چی سہی انسان چی سہی وقت تک پتہ یہ موسیٰ علیہ السلام امتی تو یہ چھو عیسیٰ علیہ السلام امتی یہ چھو نوح علیہ السلام امتی کتے لگ پتا یہ کو تم سوال آد جواب رسول پاک صلی اللہ علیہ وسلم بڑا عجیب جواب فرمو کہ ارائیتا لو ان رجلا لہو خیل غر محجلہ بین خیل دوم بوم فرمو کہ اے صحابہ بڑھونی تے میں نے سوال جواب بڑھونی تے خرم صاحبان کیا سوال کو تو اکیت کٹ کرنو ہی پانی تمہا فرموئی نو اس کی تو فرمو بڑھ دیتے میں نے سوال اس ارا آئیتا میں وین تو لاو این رجل لہو ایکی شخص اس چی گئی دی تم چی گوڑ پوائل میت کیا شن گوڑ چی تم پوائل میت گئی دی چونکہ اہلی آرمون اس گوڑی آسن گوڑی مگر تم چی اکی قسم پوائل میت کیا گڑن چھ مختلف رنگ تم خوش اخ رنگ اخ تم گرم محجل چھ پنج کلیان گڑ کیا پنج کلیان اردو پہ ون پنج کلیان عربی پہ گرم محجل پنج کلیان ون تم تمس گڑس یمس بت سوری سفید آس کیا بت کیا ثوشوئے زنگ آس کٹن تین سفید ثوشوئے زنگ آس کٹھو بن تہ اگر چشمے زنگ بچ پاڑر وڑر ساری تو امس فرمو یا سا گو یہ گو پنج کلیان کیا گو امس شخص ساری یہ قسم تمام یہ ذریعت نور یہ کرم جمع یہ قسم یہ قسم جمع کر گٹل چمس ونس ترمی تم یس مدانس مز مدان بڑ تتہ ساسن مز گڑ تت کیا مگر تم ساری گڑ بین خیلن دہمن بہمن تم کرہن سیاہ تم گڑ کیا کرہن رنگ تم آکب جت واد تم کرہن یعنی تم کھر تہنی پڑر وڑر ون تو کیا ون تو سوری اکھ ات مجھ اہنی گڑ المل اکا یتن اکا ہوتین اتنا گڑ آسان المل فرمو کہ الا یعرف خیلہ ان کا صحابہ میں وہ ان تو
یم شمی شخصس یم پن یم پنج کلیان گوڑ چھ یم چھ کمی رال کرہن گڑن سیت کما سیت اکس وسی مادانس من یشاکس گو پت پنن گڑن نظر دین پنن گڑن گو اس گڑس نیور گس تہ پت چھ تہ دیون پنن گپنن اٹھن نظر گام پت نہ بینون نون سوی پت دیون تمن نون تمن گپن دیون تہ نون تیارن دیون پت نون تہ چھ آسن دنیا چار وے تہ مزہ سنی نیورن خدا سن وان خبر کوتا دو تم آسن بکروال نش حوالہ کرمت سوت کیا درش سوچنا یلو ورت تو اڑی چھون ہاپ تہ گسن ڈول ویل کیا تھا فرمو کہ یاسو کو پنن گڑے نظر دین کیا گو فرمو الا یعرف خیلہ کیا سپرزنا ہے نا پنن گڑے قالو بلا یا رسول اللہ صلی اللہ علیہ وسلم عرض کرو نہز کیا جن بلا کیا منے گو کیا جن کیا جن ہے کہ میں دورے نیرے نہیں انیرے نہ دورے نہیں کہیں جماعت ہے جن گڑے نہ جماعت اتھ منچو اپ گڑچو ساتھ دورے پیس نہ کھرن کو پیس نہ تو پرز نہ لگن کو پیس نہ تو پرز نہ ڈیکس کو بجس کو پیس نہ سوان دورے اپ چو ہو اپ چو یہ گاچ چو ہو گاچ چو ہو گاچ چو گاچ نیرے سے دورے تم سے نزدیک اس ضرورت دورے سے پچ کرینس میں نیرے سے کریدس من یانا سفیات صاحب سب قرآن بالکل ساز پرزن آئی فرموت اے صحابہ یت کر سو گڑی وول پنن پنج کلیان گڑن پرزن آئی کرینن گڑن منس کمن منس تیتے کٹ پرزن آئی پن امتی باقی امتی منس تیتے کٹ پرزن آئی پن امتی باقی میون امتی روز نکھٹت کی میون امتی روز نا کھٹت روز نکی کی نیری نون اور اس کو کسس پوچھ کیا نیری نون فرموز میون امتی تی آش پنج کلیان کیا آش میون امتی کیا آش پنج کلیان آش میون امتی پنج کلیان اک مانے گو پانس تان آشن امیس نپ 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 کرن نورینی کیا آشن یس رونک یس نورینیت آشن کسے پرانی امت کی اگر افراد آشن مسلمان تم تی مسلمان صحیح خبر کہتے آشن مسلمان تم تی آج کس نہ آسن مگر فرمو کہ میں آشن پنج کے لیان کیا آشن پانچ تان آشن یمن نپ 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 کرن آکاشے بوت کرن نپ نپ کیا بے آشنک نیڈیز نپ نپ کرن کہو تو ایسوا مشاہد کے نپ نپ تارن فکری کرن گیا چمکن بجوز گام کو شروع کرنا آخ لفظ کے کرنے بود شہروں کی ہی تو اس میں گوڑ کیا کہ اس میں ریا ہونا شڑیا ہونا پرزلن چمکن نپ نپ کرن آگ بوت کیا بے نیڈز کیا بے خورز بے کز گئی پانچ نیڈز خورز کز گئی بے کیا گو کز گئی پانچ تشبیہ کس سے دس رسول پاک صلی اللہ علیہ وسلم پنج کلیان سے کیا ہے ایم خود بڑ مثال ہکن کان دی تھی ایم خود بڑ مثال ہکن ناجی مثال کت کر رلے یاد سے کت کر رلے یاد سے تھے برابر فرمو کی بپراز ناؤن ایت پر پنو مجھے میں سنتے میں اس پروسنے والا ناؤن ہز کیا بازو غلام رسول بازو غلام محمد بازو غلام نبی بازو عبد الغنی میں عبد الرحمن میں عبد مشتاق احمد میں عبد نذیر احمد میں عبد محمد ایوب نہ میں سنتے میں پرسن ضرور تھی باسا پرزناؤں سے کیا پر روئی تھا مچ کر اب اس کو یا رسول اللہ صلی اللہ علیہ وسلم یہ کیا جائے پنج کے لیے یہ کیا جائے ان کو اس عمل سے کرمس کہ امیس چھو روئی کی کیا نپن نپ کرن نپن نپ کرن بیش اس نیڈی زکر نپن نپ کرن خورد نپن نپ کرن یہ کٹ بدل دی امیس پروردی کا فرموس من اثر الوزو من اثر الوزو یہ گوز بوت چل نس وزو یہ گئی اس کٹ نماز نا بوت چل نس وزو کرن اس من اثر الوزو فرمو کہ یہ دنیا اس مجھے وزو بنا ہوں اس نماز ہی دکھاتا دا یہ چھو اس تم کوئی اثر تم کوئی تو اس یوں پیوان یوں پانس تان چھلیں وز وز منز
کیاز اگر فنوٹ ہوچی روزس وضو یس اگر خون ہوچی روزس اگر ڈیک روزس ہوکی یہ بھی ڈیک پیٹ یہ پیٹ ماست اگن خسن چھ ایت پیٹ ہنگنی تال ہنگنی یہ گئیس لینگت یہ کیا گئیس ایکی کنی فیس پیٹ بیس کنی فیس تان یہ گئیس بریڈت یہ کیا گئیس یہ سوری ایریا چمیس کیا شلون سوری ایریا چوس سوری شلون کنی پلگز گئی علب نشتی آبادن گو یہ ایریا چوس شلون بیچیز نیتی شلونی کنوٹ ہے کنوٹ خورچیز شلون گوڑ ہے اکس موقع پہ پکان سہ آب سہ ڈگر وقت کمیک چونکہ پبلک زیادہ آب اس کم پبلک آب اس پبلک زیادہ سفرس من یل پبلک زیادہ آب آس کم بامبر پہ کن اطمینان تمہ سات پریت کانس اندر بمک لاگٹ بوت چلت باقی سہل مطلب غسل خانس من اگر آسان یور اصل پہ دون دروازہ دک دک یہ یور صاف یہ کالس کت کر ات موقع پہ ہمس بچی بامبر آن تھی بامبر بہرحال کور وضو صاحب صاحب دمی کے پھر ایتس کالس ہم تشریف رسول پاس تم پی نظر کینچو اپرادہ وضو بنو مگر کھور اس روز ہوشی کھور کیا روز تتھ سریہ ووت آب فرمک ویل للعقاب من النار ویل للعقاب من النار اسبق الوضوء فرمک لوکو وضو کرو مکمل یمس کھور ہوچ روز یمس کھور سدج نار جہنمس سدج ام کو اعلان کر حضرت بلال حبشی رضی اللہ تعالی دتن کریک اسبق الوضوء اسبق الوضوء ویل للعقاب من النار وہ پریت کا انسان دور پت کم پہ خور نظر بیمار ہوش روز بت چلن تس یوتا اہم تو ضروری بت چلنے دے یہ ثواب اللہ تبارک تعالیٰ اکس روایت من فرمو بندے مومن سند درجات بلند گسان کیا گناہ مٹن گناہ عرض کر کاظر فرمو کہ اسباب الوضو عند المکاره اسباب الوضو تم سات وضو کر مکمل یم سات دل یسن اس بوت چلن دل اسن بوت چلن یسن ہندور آب چھ کیا ہندور سو دتن فکری ترون آب تی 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 کرمی ٹرانسلیشن ایتھی ترون آب چھ کیا مگر بوت چھس چلن چلن ہمامو سن ترون آب ان کیا کہل گو دل چھس نہیں یچن مگر توت پیوس یا سستی چھس کیا چھس دمون وش کات وش نیارس اوسس پاور کمل اسس تال اکسل کمل اسس پیاتر چاچن کانگر اس تپی بانگ گئی کیا حیالس پیوس نن یورم میں بیچے سمجھ کیا کہیں فرمو کہ ہم ساتھ نے انسان اس بوت چھلن دل اس یچن تم ساتھ یوس بوت چھل تم ساتھ یوس پروردگار کرس درجات بلند کیا کرس گناہ کرس معاف گناہ کرس کیا جی امس اس نے دل یسن امس آتے مگر توت کرن وضو دوستو انداز لگایو بوت چھلنس یلی یس مزور دی پروردگار نماز کر چاہی نماز حالانکہ بوت چھلن جو تابع نماز کات آج ونہ حسن لی غیری ہی کیا فقہائی کرام نے اصطلاح میں حسن لی غیری ہی حسن لی غیری ہی گو یس یتمس حسن جمال آسے یتمس ثواب آسے مگر کنی تابع وانتن چول کنج بطو یور چاہ نماز پڑھن نہیں کی ہیں تم اس میں لیتا ثواب ہے شنا واریا یہ من اوڑ گرد گبار آسے چول بطھا بطھا وگر ہوئی یا واریا چھو بینیو بایس تم چھو بایس رانا نہ دے کرن تم ان کو ثواب کو ہیں معلوم سپدو کہ عمل ہند اثرات کیا عمل ہند اثرات پہ دلس پہ عمل اثرات پہ اور عمل ہند اثرات پیون انسان سندس وجود پہ مگر نیر نون مرت کیا گلی نون قرآن پاکس من عمل ہند اثر نیر امی انداز نم نون کہ مشرق کس مادانس من وتن لک
أدي وتن روي تابان أدي وتن أدي وتن روي سيا أدي وتن دوستو يل بوت شلون وليس نماز پڑھن وليس روي گچن نپ نپ کرون تہ بنے مجلس کیا بدری تمساز روي سي ويكاسس آسس نہ شرابيس چارسيس سورس بنے مجلس دول کاوس تہ سودي اسا نپ نپ کرنا اتھ کا کرنا ہوت پنو مناظر وضو مناظر یم گوتل شو نماز گسن پڑھن تمس کے لہذا فرمو قران پاکن کہ أڑ وچن روی تابان أڑ وچن أڑ وچن روی سیا أڑ وچن اللہ تعالی دین تمیش سوال کچا سیا اسم روی اس پر قران پاکن فرمو كأنما أغشيت وجوههم قطعا من الليل مظلما اللہ تعالی فرماون دنیا کے لوکو تو ہیکن انداز لگیت کی البتہ تے مان تو مے اسن ان گٹ کیا ونیم کیا ونیم ان گٹ خطرناک ان گٹ رات اس ان گٹ ان مت سم بڑن بچ سن کانما اوگشیا کانما قتعم من اللیل مظلما کانما اوگشت وجوہ مان تو سب مے اس مڑ ہندس بچ اس پٹ قتعم من اللیل مظلما رات اس ویسے ان گٹ مگر فرمو انی گٹ یوت رات یوت کیس گچاس انی گٹ رات گٹ پش کیا گٹ پش زن پش چھنا اسن زن پش من چھ اسن توت کیم بوز گن گٹ پش سوی تھم مڑی تھم بچس خدایا نجا تمس کیو بوت ہش تیل یہ مضمون چھ قران پاک یوم تبیض وجوه وتسود وجوه رب العالمین فرماون روی تابان اسن ویڑ روی سیا اسن ویڑ فاما الذين اسودت وجوههم اكفرتم بعد ايمانكم فذوقوا العذاب بما كنتم تكفرون الله تعالى فرماون يم رويشيا عشان كيا يمين على كارن كيا يم يم جماعه عشان يم جماعه عشان كيا جالان كس ومتاز اليوم اي المجرمون نا فرمانا يري والا كيا نيري اكاي دانت بيت يقدم نيري نيمال اکی ڈانٹ دوم لٹ پی ون ضرورت نہ اکی ڈانٹ کڑھ الگ ون کیا یہ ون فاما الذین اسودت وجوههم اکفرتم بعد ایمانکم فذوقوا العذاب بما کنتم تکفرون اعلان گش رشیا ہو کیا تھی کروا پروردگار سن نافرمانی پنس رب سن نافرمانی کلمہ پڑھن پتہ کلمہ پڑھنا اکفرتم بعد ایمانکم کیا تو کروا نافرمانی رب العالمین سنس کلمہ پڑھنا پتہ یعنی کلمہ تو اسو پڑھمو تاتھ کا اسو انکار کرن کیا مگر دام تی اسو چوان دام تی اسو چوان یہ پر نانا تھا مس رشوت تی اسو راتن چاکن یاد متعلق فرمو یہ انسان پلیو مت بڑیو مت ہے حرام کس مالس من سے جنتس گچت فنارا اولا بیا فرمو دوز کی گو دوز کھس کی گو دوز کھس فرمو نم کلمہ تو اس پڑھ مت بنی مو اس تو اس کلمہ تو اس پڑھ مت تے ظلم ظلم تو اس کرن دو ال کھا کو اس خاص ور کھان کہ ایک حضرت مولانا الیاس صاحب علیہ الرحمۃ گئے میوات کس بستی مس گئے تبلیغ کرنے خاطر تتہ اس پہچانے گا مسلمان کس تہد کس یہ بستی اس مسلمان حضرت فرمو یہ بستی کن کی ہے دپس یہ مسلمانوں کی بستی ہے حضرت فرمو وہ والی بستی کن کی ہے دپس وہ تو غیر مسلموں کی ہے حضرت فرمو تمہارے اور ان کے درمیان میں کیا فرق ہے تو ایتی یمن کیا فرق یمن کس کالس پر سوگ تو چھو سوگ تو ایتی تم سوگ تھا مندلس پر یمن کس کانن کنوال تو چھو کنن کنوال ترائید نوال یمن تش یون ترائید نوال تو چھو یون ترائید نوال یمن تش کڑ لگیت نمن حچن تو چھو کڑ لگیت حچن یمن تش لنگوٹ گنڈی تو ساترکن پور خیالا کیا چھ ایمان ویل سن پرمو کم سن کوٹ ایم سن ران الفقیز و عورہ الفقیز و عورہ اس چھوان ستر اسمان شامل کات مس ستر اسمان جہالت چیز چا سن جوان چاسن گندن فٹ بال کبڈی تر فکر نکر لگ گھن ہائی افسوس کی بات دوستو یتس کالس ات حالتس من روزن تیتس کالس گناہ لکھنا عمالس گناہ لکھنا
ہے گندنے اگر چھ پتہ کیا گو پتہ ٹراؤزر ہیٚکہِ نہ لٲگِتھ چلو قمیض یار نہ سُہ کیٚنٛہہ نتہٕ کیٚنٛہہ لاگ کم از کم تَوے ٲسۍ سٲنۍ پرٛٲنۍ أسۍ چھِ وَنان تِم ٲسۍ اَن پَڑھ أسۍ چھِ ایجوکیٹِڈ کیٛاہ کھاجہِ چھِ ییٚمِس نہٕ یہِ تہِ پَتہ آسہِ کہِ مردٕ سُنٛد سَتٕر کَتہِ پٮ۪ٹھ کوٚتام چھُ گامَس منٛز ٲسۍ تَتھ ٲسۍ وَنان أسۍ کٲٹھۍ کیٛاہ اگے کِٹھ اگے کیٛاہ گٔے کٲٹھۍ کٲٹھۍ ٲس آسان لٲگِتھ زٔمیٖندارَن تِمَن ٲسۍ نیٚنٛدٕ ٲسۍ کَران تِم باقٕے کامہِ ٲسۍ کَران نیٚنٛدَن منٛز چھُ سیوٚدُے آبَس منٛز وَسُن خۄشکَس منٛز مہ روزِ اَتھ تھٔجوانَس منٛز چھُس وَسُن أمِس بَڑِ نہٕ کھور ووٗڑۍ کۄٹھٮ۪ن تانۍ تہٕ تِمو پرٛانیو بُزرگو اوس ووٚنمُت تِمَن زٔمیٖندارَن کہِ تۄہہِ چھُو وَسُن آبہٕ ڈوٗرِس منٛز اَمہِ وَرٲے چھُنہٕ چارَے البتہ تُہۍ یُس یہِ کَچھِ چھُو لَنٛگہِ لٔگِو تُہۍ بَنٲیزیو کٲٹھۍ کۄٹھٮ۪ن بۄن تانۍ تھٲیزیو کیٛاہ کوٚتانۍ تھٲیزیو گوٚو اَمہِ پَنٕنۍ تِمَن اوس آسان یہِ برابر یوٚتانۍ کوٚٹھۍ تہِ ٲسۍ نہٕ آسان یَلہٕ کِہیٖنۍ کوٚٹھۍ اور مردٕ سُنٛد زَتُر فرمووُکھ ناف سے لے کر گُٹھنے تک کیٛاہ تک کانٛہہ مطلب کہِ گُٹھن گُٹھنا ہیٚتھ کوٚٹھ ہیٚتھ کوٚٹھ چھا کِنہٕ گوٚو تِم ٲسۍ اَن پَڑھ بِچٲرۍ تِمن تہِ اوس آسان یہِ زِ ژےٚ کِٹھان کٲٹھۍ لٲگِتھ یِمو یِم بَجہِ بَجہِ ڈِگری کٔرمٕژ یِمن چھَنہٕ یہِ تہِ پَتہ بِچارٮ۪ن کِہیٖنۍ یِمن چھِ آسان کوٚٹھ تہِ یَلے یِمن چھِ آسان کوٚٹھ یور ران تہِ نیٚصف یَلے اس لیے فرمو کہِ اکفر تُم وَدے ایمانہِ کُم کیٛاہ ژےٚ کٔرتھا نافرمٲنی کٔمِس پَنٕنِس پَروردِگارَس گوٚو کٔلمہٕ تہِ اوسُتھ پوٚرمُت ہہ کٔلمَس اوسُم نہٕ اِنکار کوٚرمُت کیٚنٛہہ کٔلمَس ما کَرِ اِنکار مگر سارے کامہِ اوس سُہ کَران نافرمانَن ہٕنٛز کٕہٕنٛز اَتھ ٲسۍ فرمان حضرت شیخ العالم رحمتہ اللہ علیہ رِندو ہیٚنٛدٮ۪ن ہِنٛز کامہِ ترٛاو تو رِندو ترٛاو تو پرٛاو تو حق سٕنٛز وَتھ سُبحان اللہ کیٛاہ شانہٕ بوٚڑ بُزرگ چھُ اوسمُت حضرت محمد مت مٔشراو تو حضرت اَسہِ نِن دوس کَس نِوان روزِ کَتھ اَسہِ نِن دوس کَس دوٚپمَس ہو کٔلمہٕ والہِ کٔلمہٕ پَرن والہِ مُسلمان غٲرن ہٕنٛز کامہِ ترٛاو غٲرن ہٕنٛز نافرمٲنی ترٛاو غفلتٕچ زِندگی پرٛزناو صِراط مُستقیٖم یہِ چھُے حق تہٕ پوٚز مہٕ مٔشراوُن رسول اکرم صلی اللہ علیہ وسلم ژٕ یاد ہر وقت دُکانَس پٮ۪ٹھ ییٚلہِ گژھکھ تَتہِ تھٲیزن یاد کہِ بہٕ کُہُنٛد اُمتی چھُس تِمو کیٛاہ چھُ فرمومُت مےٚ باغَس منٛز اگر گژھکھ تَتہِ تہِ تھٲیزِ یاد پَنُن رسول پاک صلی اللہ علیہ وسلم دُکانَس پٮ۪ٹھ فرمٲیِو من غشانا فلیس منا یُس دھوکہٕ دی سُہ چھُنہٕ میون اُمتی کیٚنٛہہ ہا سُہ چھُ میون اُمتی ہا فرمووُکھ من حملس علینا سلاح فلیس منا یُس اَسہِ پٮ۪ٹھ ہتھیار ہیٚتھ سۭتۍ حملہٕ ہیٚکہِ کَرُن اکھ مُسلمان کَرِ بیٚیِس مُسلمانَس کیٛاہ فلیس منا میون چھُنہٕ کیٚنٛہہ میون اُمتی چھُنہٕ کیٚنٛہہ فرموس ژٕ تھوُن سُہ یاد حضرت محمد مہ تہٕ مٔشراو تو اَسہِ نِن دوس کَس تِمن روزِ کَتھ ژٕ مہٕ مٔشراوُن ٹوٹھ نبی کٔریٖم صلی اللہ علیہ وسلم کیٚنٛہہ کیٛازِ اَسہِ نِن دوس کَس تِمن روزِ کَتھ تہِ کیٛاہ مانے گوٚو رٮ۪وایتَس منٛز چھُ پَکناین نفر رَزِ گٔنٛڈِتھ پَکناین تِمن ہٲنٛکلہٕ گٔنٛڈۍ گٔنٛڈۍ کھگڑِ کھگڑِ ملٲیک آسن کران عرض یا رسول اللہ صٲب یا تہِ حظ چون یہِ اُمتی یا تہِ حظ چون یہِ اُمتی یا تہِ حظ چون یہِ اُمتی یا تہِ حظ چونُے سٲری اُمتی چھِ پَکناوان اَسہِ پَکناوان اَسہِ یِمن دوستو بُرٕ اعمال کَرِ اِنسان اَتھ چھُ ظُلمت کیٛاہ پگاہ اَسہِ روزِ شیٚیہِ تٔمِس استغفر اللہ صُبحٕچ نٮ۪ماز پَرِ سُبحان اللہ صُبحٕچ نٮ۪مازِ ہُنٛد قسم چھُ آمُت پروردِگار صُبحٕچ نٮ۪مازِ ہُنٛد کٔمۍ اللہ تبارک تعالیٰ وَل فجر قسم چھُم صُبحٕچ نٮ۪مازِ ہُنٛد قسم چھُم پَتہٕ ییٚلہِ واریاہ قسم أنۍ پَتہٕ فرمووُن حل فی ذالِکَ قسم اللذی ہجر فرمو اللہ تعالیٰ ہن مےٚ کوتاہ بوٚڑ قسم آو اَسہِ نِش نہٕ کِہیٖنۍ اَنان وَلہٕ فجر صُبحٕچ نٮ۪ماز حظ بیٚیہِ کیٛاہ رۄب العالمیٖن فرمو مےٚ ہوو واریاہ بوٚڑ قسم مےٚ ہوو واریاہ صُبح پھوٚلتے راتھ گٔے آدا صُبح پھوٚلتے اَتہِ کیٛاہ بیوٗٹھُکھ راتھا دِتھ گاش آو
داش رات مۄکلے حضرت چھُ فرماوان رات مۄکلے شۄنگنُک وقت مۄکلیو اَدٕ کیو بیوٗٹھُک رات اَتہِ ہتا کٲشرِ مُسلمان افسوس کیٚنٛہہ بات نِندرِ یاد آیی نہ وٕنہِ وٕنہِ چھُکھ حظ شۄنٛگتھٕے ہاے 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 کالہٕ چھُکھ دَہہِ بَجہِ شۄنٛگمُت کٔژ ساڑِ شیٚیہِ چھُ صُبحٕچ نٮ۪ماز حظ بٔلۍ چاڑٮ۪ن جایَن شےٚ بَجے ژَتجی مِنٹ دوٗنہٕ سَتھ تہِ چھِ نٮ۪ماز ہاے افسوٗس کیٚنٛہہ بات تیوٗت شۄنٛگنہٕ باوجوٗد آیَس نہٕ گَر اِسلیے فرمونَس صُبح کھوٚل تۄہہِ راتھ گٔے آدھا اَتہِ کیٛاہ بیوٗٹھُک راتھ اَتہِ بانٛگ تۄہہِ سولاد حق سُنٛد نادا بانٛگ تۄہہِ سولاد تَتہِ کیو اَکھا وادا دِتھ تَتہِ کیو اَکھا وادا دِتھ یُس یہِ بانٛگ تہٕ سولاد چھُ یہِ چھُے نہٕ کٲنٛسہِ اِنسان سُنٛد آلو کیٚنٛہہ یہِ چھُے پَروَردِگار سُنٛد نعت یہِ چھُے رۄب العالمیٖن سُنٛد نعت سیوٚدُے وَنہِ ہن تیٚلہِ ہَے اللہ صلاح ہَے اللہ صلاح ہَے اللہ صلاح تیٚلہِ چَلہِ ہا نہ کٲم اَتہِ چَلہِ ہا نہ کٲم تیٚلہِ یِتھ کٲٹھۍ ماہِ رمضانَس منٛز دِوان کرٛٮ۪کہٕ وقتے سہار وقتے سہار دِوان کرٛٮ۪کہٕ دہ پنٛداہ تہٕ گٔے نہ لُکھ حِساب اَن بانہِ وِزِ دِوان وَنہٕ ہاو ؤلۍ وٕ نٮ۪ماز پٔرِو اَسا عربی پٲٹھۍ وَنان ہَے اللہ صلاح ہَے اللہ صلاح ہُہَن کَتھ ٲس تیٚلہِ وَنٕنۍ اللہُ اکبر اللہُ اکبر ژورِ لَٹہِ اَکہِ لَٹہِ نہٕ کیٚنٛہہ اَسہِ چھِ دَپان لا الہ الا اللہ اَسہِ چھِ دَپان نہ محمد رسول یہِ کَتھ اوس تیٚلہِ وَنُن یہِ گژھِ نہ أمِس پَتہ لَگٕنۍ ژےٚ کُس چھُ بُلاوان وٕنکیٚس ژےٚ کَمِچ تَیٲری چھے کَرٕنۍ دَپان اکھ بُزرگ ییٚلہِ بُتھ اوس چَلان تٔمِس اوس رنٛگ ڈَلان رنٛگ دوٚپُس حضرت اَسہِ چھُ باسان ییٚلہِ ژٕ وُضوٗ چھُکھ بَناوان چانہِ چہرے مُبارکُک رنٛگ چھُ گژھان مُتغیر کیٛاہ چھُ گژھان باسان چھُ کیٛاہ تھانۍ خوف ہیوٗ گوٚو یہِ ژےٚ تٲری فرموکھ گوٚژھ نہ خوف گژھُن تٲری ٲخٕر کنٛدِس دربارَس منٛز گژھُن کیٛاہ کنٛدِس دوستو ییٚتہِ اگر کٲنٛسہِ بُلایہِ تٔمِس ہے ڈی سی چھُے بُلاوان شاہ کِنہٕ میجر چھُے اَدٕ تٔمِس گژھِ نہٕ نوٚنی أنٛدٕرۍ کِنۍ دَپُس ہے پَتہ کیٛازِ بُلومَس دوٚپمَس ہے ژےٚ چھے نہ پَتہ کنٛدِس دربارَس منٛز چھُ گژھُن ژٕ کیٛاہ چھُکھ وَنان تٔمِس ٲسۍ سرات پٮ۪وان کیٛاہ ٲسۍ پٮ۪وان سرات ٲسۍ پٮ۪وان تٔمِس یِتھسٕے کالَس اِسلیے فرمونَس بانٛگ تۄہہِ سلاد حق سُنٛد نادا بانٛگ تۄہہِ سلاد تَتہِ کیو اَکھا وادا دِتھ اَدٕ دِ ژٕ أمۍ کیٛاہ کھا ہاے اللہ صلی اللہ پَلہ أمۍ دیُتُس لَڑِ پھِرنا بیٛاکھ مۄکلیو قٕصَے اَتھ مہ بوٗج پُرسانا کیٚنٛہہ اَتھ مہ چھُ اَتھ کُس پرٛژھِ اَتھ کَس نوٹِس یی پَگاہ اَتھ یی نہٕ وٕگراے وول کٕہٕنۍ بِجلی بِلہِ خٲطرٕ یی سُہ دَپہِ ہا وَلہٕ حظ بِلَے چھے اَتھٕے اگر وقتَس پٮ۪ٹھ بٔرٕن نہٕ کیٚنٛہہ تہٕ تیٚلہِ چھُس پَتہٕ جُرمان تہِ چھُس دیُن علاوٕ چھُس دیُن سٲرسٕے چھُ بوٗج پُرسان اَتھ کُس یی پرٛژھِ دُنۍ خٲطرٕ روٗزتَن تٔمِس کُس پرٛژھِ رۄپیہِ چھَس گُتجہِ رۄپیہِ چھَس زکات چھُنہٕ دِوان کِہیٖنۍ تٔمِس کُس گژھِ تور حِساب کَرنہِ کٕہٕنۍ کَرِ ژٕ حِساب اور پَروَردِگار تہِ سُبحان اللہ کیٛاہ بے نیاز چھُ بے پَرواے کیٛاہ بے پَرواے کانٛہہ ییٖتَن حظ مٔشیٖد منٛز مَتہٕ ییٖتَن من عمل صالحا من ذکر او فلی نفسہِ ییٚمہِ عملہٕ کَرِ تہٕ پانَس پیوٚتھُس کیٛاہ چھُس مےٚ کیٛاہ کَرِ اِسلیے فرمونَس بانٛگ تہٕ سلاد حق سُنٛد نادا تَتہِ کیو اَکھا کَتہِ کَتہِ عالمِ ارواز منٛز چھُنہٕ وعدٕ کوٚرمُت تَتہِ پَروَردِگارَس سۭتۍ دوستو آخرَتُک اِستِحار یہِ چھُ اِنسانَس زِندگی بَدلاوان کُس قدمَس قدمَس پٮ۪ٹھ کیٛاہ حالات یِم پیش دُنیُہُک محبت گوٚو غٲلِب اِنسان چھُ سَمجھان بَس یُتُے یوت چھُ ٹھیٖک حظ چھِ ضروٗرت اَتھ تَمہِ علاوٕ کیٛاہ ووٚنہوس مکان چھُ ضروٗرت کِنہٕ سٕجدٕ کَرو مکانَس کِنہٕ طواف کَرو مکانَس کیٛازِ کَرو أسۍ طواف کیٛازِ کَرو أسۍ سٕجدٕ بہٕ گوس اَکہِ دۄہ سُلے أکِس خبر بہٕ گوٚو دِلہِ اوسا کِنہٕ کِنہٕ مےٚ چھُنہٕ یاد کِنہٕ جیٚمِس دِلے اوسُس شاید سُلے اوس کیٛاہ تام دُکاندارَس نِش کیٛاہ تام ہیوٚن سُلے بہرحال سُہ آو اور تٔمۍ مُژرو یہِ ہسا یہِ دُکان مگر تٔمۍ مُژرو نہٕ سیوٚدُے دُکان کیٚنٛہہ سُہ بیوٗٹھ گۄڈٕ پۄہرَس کھنٛڈَس گُلۍ زٕ گٔنٛڈِتھ تَتھ دُکانَس برونٛٹھ کَنہِ نہ بَس پَتہٕ اوس تَتھ کُن زَن کیٛاہ تھانۍ کَران أچھَن سۭتۍ لاگان کَلَس سۭتۍ لاگان کیٛاہ تھانۍ کَران وغیرہ ہُہ تٔمِس آسہِ پَنُن أکِن تہٕ سُے شاہ کِنہٕ نہٕ کیٛاہ مُسلمان تہِ کَرے تیٚلہِ یی سُہ تھایا کُن زَن کَلَس پٮ۪ٹھ شَٹرَس نیٚبرٕ کَنۍ آسہِ پَتہٕ گُلۍ گٔنٛڈِتھ پۄہرَس کھنٛڈَس پَتہٕ جُکایہِ کَلہٕ تیٚلہِ چھُ ژوٗنٛٹھۍ باغہٕ والٮ۪ن تہِ أکِس أکِس کُلِس تَل گژھُن تہٕ ژوٗنٛٹھۍ کُلِس
گلگنڈ وسے گھن مال ٹوٹ پہ گاؤ چاول گو تو تمس تھی گوڈ گلگنڈ تر فکر کل چکن دپس ون تس پانچ دہ کلو ون کیا دوستو تیل محبوط بنا اس دنیا دکانس من ثا تو بس گوڈ کر اگر کپڑ باپ آزاج بزاج آس پہ تمہن المار کن گوڈ گل گنڈن نوزب اللہ من ظالم یہ گو دنیا کا پجاری کیا گو یمس یوتا محبت آس دنیا مالک دکان مز آس ووتھمت کت دلس مز تسلی آس نیون کھان تس یہان تس یہان تس اور پروردگار دلن ہند حال معلوم پروردگار دلن ہند حال معلوم دلن تہند ایمان و تمام لکن ہند دل برانٹ کن تمس تمس پتہ کس دل کت کت دلس مز کیا عظمت چھسا کن رب سن خوف چھسا کن رب سن محبت چھسا کن اور یل دلس کیفیت یہ گسن یل ٹوٹ گسن دنیا کیا زبردست ٹوٹ زبردست ٹوٹ کہ صبح نیران سلے کتا تہ ٹھٹ استن شین استن پیون بس ترال سپوٹر من ووت کت دکانس پٹ ووت بہرحال شام تہ گو ون تو دہس بس لکھان گنزراون روپیہ تھوان کھ کر کے وغیر اچھی سرسی حضرت اللہ جل مجدہ پیس یاد کھین گر سہ معاملہ پنس مال دولت سیس معاملہ گھس کر رب العالمین کیفیت کنس گھس پروردگار دین نجات فرمو یہ ملعون گھن تمہ سات کیا گھن ملعون گھن ملعون امس لانت یو کر یہ حدیث پاکس مز لعن عبد الدینار و عبد الدرہم و عبد الخمیسا فرمو اس روپین ہند بند غلام آس عبد الدین عبد الخمیسا صادر پجن ہند غلام کھمت لباس بیہن گسم ہان گسم یہان گسم ملعون چھ گسن امہ سات اللہ تعالیٰ دی نجات یل ملعون دوستو اس لیے دنیا کمائن انسان یہ تصور کر کی ضرورت اہل عیال پک مگر پتہ دپ نہ مے یہ تسلی دہ لچھ دپ مے گھن آن وہ لچھ پہ ژتجی ٹھیک ژتجی پہ کرو گھس کیا تک اہم چائے دان تک آن بٹ موٹ تک آن گاڑی تک آن موبائل تک آن یہ چیز اگر ٹھیک ہے کام تو چل رہا ہے کام تو نہ حض بنحض من مشن تسلی یہ تم بھی آپ فیکٹری لگا سوائے پریشانی کے اور کوئی چیز ملنے والی نہیں ہے تائے یہ عذابس اخ قسم کیا کھانا غربت ست پریشان کھانا مالداری ست پریشان اک دہ آو میری نفر سہ غربت شکایت کرن کیا غربت شکایت اس کی مد تھا اس وغیرہ ہوں یہ بہرا بہت آو بیاکھ نفر تہ سہ پریشان روپیو موجود تمہ سات روپی زیادہ کیا اہن حظ پذر صاحب میری دپن پریشانی زبردست مس کیا انکم ٹیکس وی یہ کیا گھن رٹن وہ کیا اہم تمہن کت پتہ دپن ہتھ تم چیک کران سور بیس پتہ مال کتا اور تم بل بک ول بک کران چیک اہم وہ روپیے ترا باقی باقی اکاؤنٹن ترا ٹھیک پنسے یوت زیادہ تراؤن کی شرین ہند اکاؤنٹ آج اکاؤنٹ ہکن تھی تم نا تھی کور یعنی خاندان ہند اکاؤنٹ الگ شرین ہند الگ ہن یہ پریشان بہ کیا کر مے گھن چھاپ تراؤن کیا گھن ترا ہو کیا یہ مجھے اس کو وچن وچن وہ پریشان میں چھ خرچ کھین یہ پریشان بہ کیا کر بہت تھو روپی اس لیے دوستو اس من ڈبیو پہ اللہ تعالیٰ دین گرن خدا سند نظر مدینہ طیبہ مجھ جائے امبریا کیا پرانے زمانے تر ٹھوٹ ترا ٹھوٹ چھوٹ تر کوڑا کرکٹ کیا چلو اردو تران سارے فکر کوڑا کرکٹ بیس اگر کس تیور مر ہے ساول مر ہے اور گپن مر ہے کوکر مر ہے تمس دن تکنی در تاز اس آبادی سے باہر آبادی سے آج آبادی سر سے پھلے پھل نا ڈوڑ ساس وری گوت ڈوڑ ساس وری مجھ کتا پھل شہر اس بروٹ یہ ڈاؤن ڈاؤن ٹاؤن آج ان شاندی کن تتن مسجد شریف تہ مسجد مینار تین تپر نیو تشریف حضرت رسول اکرم صلی اللہ علیہ وسلم نیوک تشریف
صاحب صوب چھ سوت کلستانی افراد تشریف بوزن نون کرتان تا اپری نون تشریف کیا جس نہ باقین باقین محلن منز نون تشریف ات محلو سیتن ات قبیلو سیتن بیا قبیلو سیتن بیا قبیلو سیتن بیا قبیلو سیتن قبیلو سیتن الگ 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 اوتن یل وج امبری اس نش ایت بوزن ساول مود مود ساول بچ کیا ساول بچ بڑ گھر انسان بوزن ساول بچ اس مود مود ات اوتن ٹھہرے چھ وشن امس ساول بچس کن بڑ غور سان بڑ غور سان مود مود ساول صاحب صوب تہ رکے اتم ون نبی کریم صوب رکے تو ہن کت نیر بروٹ سوار رکے وچن چمس دوستو کان جوکنگ اس نکے نوز باللہ من ذالک لتی مذاق اس نا نا اصل پر فرمو ای حب احدکم کیا تیمن چا کسی پسند تیمن چا کان چاہن سہ یم ساولس مول سہ یمس کمی ساولس مول میتس اخ درہم جس کما کوتا یعنی اکیس درہم اس کو سہ مول یم ساولس چھو سہ تیمن اس کو سچ تم کو رہا یا رسول اللہ صلی اللہ علیہ وسلم اسمن ناز ہے اس نہ کہیں اسمن ہے اس نہ اچھا دی کدا مول میتس ساولس کو سہ مول اگر کوچس مس گاو مومن سہ اسی پتہ پکوان تہ پوچھے یہن مول ایسا اسمن کام مول پتہ تہ بہت مفتی نیم مفت نیسا بجا کر نیس دب یہ کہ نمان مانو کمن یونس پلٹی وارن تم بارنا سب ٹرالی مانس تین یونس دینس کن دور داری آرز کرو کہ اشمن ناج ہے اس نے کہیں بول فرمو کیا ہے آرز کرو کہ آج جو حقیر بے قیمت موت موت چھاو چھاو لی بچ فرمو واللہ کیا کن زادہ اس فرمو واللذی نفس محمد بیدی قسم چھم تمس پروردگار سن ہندس دست قدرت من سون جان عزیز قسم چھم تمس پروردگار سن لا دنیا کیا احون علی اللہ من ھذا علیکم قسم چھم تمس پروردگار سن ہندس دست شریف من سون جان عزیز یوتا تمہن نظرن من یہ شاول حقیر تو بے قیمت حقیر تو بے قیمت ذلیل ام کو زیادہ ذلیل چھ دنیا پروردگار از روٹ کے ام کو زیادہ ذلیل پروردگار از روٹ کے دوستو امی دنیا دور رو بند خدا اس نش دور رو نہ کہ بھائی کی دور رہے امی دنیا پان ہوئی ہائے ہائے لکچار سن کوتا محبت ہوس بھائیں پان ہوئی یہ نہ لکھو ٹیسٹم کیا ہے لکھو ٹیسٹ جان دی ہے لیکن بیس تم دو دی ہن جان آج ہن جان آج کیا واریا بایا مویر نے بھائی جتنا ڈانگ دیرت کلس مگلیو کسے ویڈی پیٹ ڈونکلیس پیٹ پورنیوہ سس کرن کیا تات پیٹ گئے لڑائی بیل کی پروردگار دین نجات شڑو مور مول تھی میں نشا آگا جوانا دبو میں آسو توب کرن کیا نسکار توب آگ کیا سگاس خدا اس من مفی دبو نمی بکسا خدا میں سپرافتن گناسو بکسن پروردگار یہ جس کالس انسان زندہ پرائی حدیث پاکس من معلوم یغر دے یہ جس کالس نمیس گرگرش کیفیت ہوا آئی تھی عالمی عربہ منکشب کسیم تو تائیں کیا کہیں تو دفن نحاز مگر بسیس دفن میں بخش ہے میں سانسا چکوز بنا چی دوت بوٹ کر من کیا ہے بخش تو بنا کوٹس اس گمت اکشار کوٹس گمت اکشار شاہ گمت اکشار گو کوس اکشار سنو نا جائی ہون شاہ اکشار نمتا کیا اکشار گوی دفن مولی ستاز گئی ہو یا سی اختلاف کمی سی مولی سن گئی ہو اختلاف گئی ہو پت کیا گئی ہو پت ازا تمس کاریون تاس کمی ہو کاری تاس آو مولی سن دفن سہز گزری ہو سہز کاتا ہے سمجھ کنی اس سوانا میں اختلاف کا سوید گوز مولی سن پت کیا تمس کاریون تاس تی کیا کاریون تاس یا گو امی تروس کاریون دب مقلوب کسی سمود دیتی چاکی مو یہ اختلاف لڑائی کیا جگہ دوریر کیا جگہ ہمیں انسان دنیا موجود ہمیں زمین ٹکڑ موجود یوں چھ خطرناک دنیا تو فرمو دنیا چھ جادوگر اب دنیا سہارتن جادو چھ جادو کرن دماغ اس پٹ ہمیں سن پت بچاری ہوشی روزن مول کیا گو بوئے کیا گو جھوٹ کیا گو کونس کیا گو ہمسائے کیا گو انصاف انصاف سے مکلن زور ہے مکلیوں کو صحیح فرمو کہ یہ دنیا چھ دور راون بندس خدایس نش کمس نش خدایس گو دنیا نہ
دوستو ترامو وہن چھنا آسن ترام تہ آسن ترامو دور تہ آسن ترامو چھا یت من تھوک تراون چلو آز ہیکہ اس بدل کن چھٹیل وٹیل تہ کیا چھا ہوت مز تراون نام چھ ہوت مز کیا تراون اور دوستو کی بان چھ آسن تتھ مز انسان پیشاب تہ کرن مجبوری موجوب چھنا آسن اگر بان اعلیٰ درجک آس کیا کند کر کرت آس ٹور کند کر کرت کند کر نقش آس اندر کرت کیا سٹیلو آس ترامو آس کن تہ چیز آس پت آس دپان پیشاب کیا تر بانس کر چھ حیثیت روزم تم سات چھ انسان ہو ترامس وچن کہ ناپکی وچ چاکن نہ پتہ تر بانس تک اتھ تہ لاگان سہ زن آس قیمتی اگر سون سندس بانس من تہ پیشاب کران کانس پیشاب بان کیا ونس کم سون سند بان ون تر چھ ون پیشاب بان چانگ ہندس من اگر کہ یہ اولیاء کرام لیکھمت اس ون چھس البتہ مے کر تھوڑا وضاحت کیا مے کر تھوڑا ہدف کر انسان سن دل کیا انسان سن دل چاکن یہ دل چھ اللہ تعالیٰ بنومت الگ چیز اخ یہ ایمان جائے کمی اتھ مز آس نوری ایمان کیا بیس آس محبت پروردگار سن محبت رسول اکرم صلی اللہ علیہ وسلم تہذ عظمت تہذمت یہ تجلی گاہ کیا ون اگر اتھ مز دنیا محبت آو کیا حب دنیا مود مود چھاول تھون اتھ مز کیا تھون تمس نا مشک تشن پتہ تمس واریس کرس چاکن پیشاب بانس کس قدر اتھے کٹ تمس انسان سن دل سہ پیشاب بان بن کیا بن یت مز حب آس کیا حب دنیا حب مال حب اتھے کٹ حب جاہ حب دنیا زو قسم حب مال حب جاہ حب مال یہ چھ خطرناک حب دنیا راسک لکھت یتن امی محبت موجوب چھ بوڑ ملازم تہ رشوت رٹان امی موجوب چھ اپوز تہ ونان لکن ہند حق تہ کھیوان سود تہ کھیوان یم ساری غلط چیز چھ کران پونس تھوان بچے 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 ارسر کرناون پننس آل عیالس تہ یہ گو حب مال کیا بیاکھ گو حب جاہ بے جا گو تہ گوس جھوٹ بن کیا مین آف دا میچ گوس بہم قرار دن کیپٹن تہ گھس مے بنا تر پریزڈنٹ تہ گھس مے بنا مقدم تہ گھس مے بنا ایم پی تہ گوس بہ سلیکٹ گھن ایم ایل اے تہ گوس بہ سلیکٹ گھن پور علاقہ من گوس جھوٹ آن بہ کیا پتہ گھس مے برٹھ کن سب بنت لک کھڑا روزن کیا گھس روزن یس سر کیا باسا لکن انہوں نے دائیں مڑو تم آسے نہیں اکدم دائیں مڑو سٹ ڈاؤن سدھری کے کھڑا یہ تو گسا لوگ گس گڑن کھڑا کیا گس گسا اور گسیم پاکن دشن اور گسیم پاکن کھو کن جی مجلس مز اچھا مجلس گس کھڑا دیں برونٹ پانے نہیں ورس تشریف برونٹ پانے نہیں ورس ولی ولی یہ تھی تشریف یہ گو جا کیا تتر فکر دویمی لفظن مز سی یچن کہ بگوس حکومت کرن دلن پیٹھ کمن پیٹھ اگر جسمن پہ حکومت کریں بیا کیا گو دلن پہ گھس بہ حکومت کر دلن پہ گھس بہ کنٹرول آس لکن دلن پہ یوکن یس توکن گھسم آت لکھ اولیاء کرامو یہ تو اللہ کی صفت ہے یہ تو وہ لوگوں کے دلوں پر حکومت کرتا ہے امیک مانے گو دوئمے لفظ میں تشکا یسن خدا بن تشکا یسن یشوان خدا سے بس آسمان گو چون زمین گے بھی آسمان گو چون 50-50 کروس اد کیا کیا کروس اڑن گے چون آج چھ وجوہات کہ بنی آدمس پہ چھ تجلی پیمس پروردگار سنس کہن پروردگار اجی آدم علیہ الصلوۃ والسلام پہ چھ تجلی پیمس تاوی بنی اس خلیفہ پروردگار سنس کہن خلیفہ پروردگار سدی کتھا چھ اس اولاد تہندی اس تا اولاد تہندی انی مانے گو کہ
اثرات پین ہاں ایمان کرس روچ کیا خدا سم خوف انس وایتی پٹ نتو بنس پیراون دبی انا ربکم الا انا ربکم الا انا ربکم الا دوستو یہ آلا والا یہ مغلی سوری مرنے ویس کیا بدل عالم گو منکشف فرعون سے بدل عالم منکشف گو قرآن پاک میں فرمو حتى اذا ادركه الغرق قال آمنت انه لا اله الا الذي آمنت به بنو اسرائيل وانا من المسلمين سبحان الله اللہ تعالی فرمائے الفاتون نے تم کیا قال آمنت کیا قال آمنت تبن جو ایمان کسونت ایمان انه لا اله کون شنو عبادت لائے کون شنو معبود الا الذي آمنت به بنو اسرائيل مگر سوئی پروردگار یمس پہ ایمان بنی اسرائیل کمو وانا من المسلمین بچس فرما بردار بچس بچدار اس گردن کمی زار گردن ربن فرموس الان وقد عصیت قبل وكنت من المفسدين اچھا وان پیو گا پایس وان پیو گا الان وقد عصیت قبل یعنی زندو اوسم تیدس کالس کرت نافرمانی وكنت من المفسدين فزوجوس خطرناکوس کنر بکون الاوس کرن چشکا دمن میں بچاو کیا بچاو تبو جو میون ایمان سچن قبول وان چن سو مگلو وقتی فاليوم ننجيك ببدنك لتكون لمن خلفك آية آج بچاو چون جان چون جسم جان چون جسم ننجيك ببدنك آج دموش نجات چون جس بدنس کہ آت کھینی ون سمندری جانور لتكون لمن خلفك آية تاکہ یم چپت یم دنیا اس تمن گس روزن عبرت بنوٹ کن کیا گس روزن اور سچی عبرت ونجس تھی عجائب گرس دوستو فرعونس تو لاسٹس فکر بندگی کیا کیا بندگی مندش کامیابی بندگی مندش سعادت غرورس من چن سعادت کی تات من کیا ناکامی رسوئی آخری کلام اللہ تعالیٰ فرماون یل اسا مرن ول مرن چھ کیا یمن زندگی قدر اس کرم ات لاو لے بس من روی پن پان شہر انس من بنانس من اک دو اک فشن بی دو بیک فشن اور کیا کیا تماشہ استغفر اللہ حتى اذا جاء احدهم الموت قال رب ارجعون اللہ تعالی فرمان یل یمن افراد مرن کو وقت وایت کیا انداز لگاو ات مزه بادشاہ تھی کیا ات مزه وزیر ات مزه خزانہ وال تھی ات مزه سائنس دان تھی ات مزه بڑ بڑ فیکٹری وال تھی ات مزه طوفان انسان قبر کم تھی کہاں تھی واستن تو یہ لسا تیمن مرنے کو گد واتن کیا مرتو ادم موت قال رب ارجعون تم سات تم مانن پروردگار اس کمس پروردگار کو سن کت کرے سن کا فرعون نے انکار کرنے کی تم جو ربس کرن درخواست اے پروردگار وین کر مہربانی کیا وین دی بیاکھ چانس وین دی کمیو تن یو زندگی اس سوز دو واپس دنیا سو رب بیر جرون رب بیر رب چو فرمان وانسا کیا ایش بیاکھ چانس کیا ایش دیمو تو کیا چو وانا ایش بیاکھ چانس لعلی آمد صالح اے رب بس وان شو تمہ کیا ایش تمہ شو وان اس کر آمد صالح اس کر ہاں تو بادشاہ سے طور بگری کی اعمال صالحان منزی اس کامیابی وزیران تے طور بگری اعمال صالحان منزی اس کامیابی سینس دان اس تے تم ذات بگری یہ سینس تو سب ضرورت تھی کیا تھی مقصد زندگی اس نے گاڑی کا چاسی جہاز کا چاس ٹھیک مگر امی علاوہ اس نے مشن بکامی خاطر بنا اس پروردگار بندگی کی خاطر اس لیے ونن ساری لالی اعمال صالح دکاندار تھی ہول سیل ڈیلر تھی کم ریٹیل ڈیلر تھی لیکچرر صاحبان تھی پروفیسر صاحبان تھی تمام صاحبان ون پنہ زندگی قدر آس کرمس تم سارے پی ون پگہ لالی احمد صالح اے رب اس دی بیاکھ چانس اے رب اس دی بیاکھ چانس کرکٹ کھلاڑی بھی کہیں گے کم ہاں زن بج بج گولڈن میڈل زن رٹن ریسرچ کرن چاہے کن تم کو میڈل ویڈل یہ سب میڈل ویڈل یہی رہیں گے معاشر کس میدان تھی میں نے میڈل ہی مکھے بھی کھیل دنیا روت کیا دت کیا
بس انسان اور زمین کیا پیٹھا سے آفتاب بون پیٹھا سے آفتاب عالمی آسی بدل اس لئے فرما بدا لهم من اللہ ما لم یکونو یحتسبون سو چیز گئے ظاہر لکن ہند خاطر یہ تمہن وہ گمانس منز یہ تمہن وہ تم چیز تمہن پیش مرنے وز قبر مز مشر کس میدانس مز پولیس راتس پہ کیا کر پولیس رات پہ تر تل جہنم لالی عمل صالحہ فی ما تخت یہ میں پتھ کن زندگی ضائع گئی کیا ہاں اے پروردگار میں دی بیاکھ چانس اللہ تعالیٰ فرمائے کلا انہا کلمت ہوا قائلہا ومن ورائہم برزخ الی یوم یبعثون کلا ہرگز دوی موقع یہ نہیں دوستو کچھ قیمتی سی زندگی کچھ قیمتی سی زندگی یہ بکرش انداز ہکو لگا ایت کی اس قبر من ونکس تمس آ تما گھن بہ بہ پڑھا نماز نہ آ گھن تما کن تم آس تمہیں نماز پڑھنا بے نماز ستن یا نماز ستن گئے مکلو قسم مگر بے نماز افسوس ہائے مے ترائن نا بی یل بہ پڑھا نماز زیوٹ سجدہ کر ہا ربس تلاوت کر ہا ذکر و اذکار کر ہا چاہے تم روز در روز ہا باقی نیک کام کر ہا دنیا تہ کما ہا تک ضرورت اس مگر دلس من وال ہان نا وحصل ما فی الصدور اللہ تعالیٰ فرماؤن یہ کیا سینن من کھولو اس نبر کڑو کیا کرو معاشر کس مودانس من گھ بتنی آپریشن کیا گھس حصل ما فی الصدور اس کھولو نبر وچو دلس من کیا چھس ظلمت کچھ ظلمت نور کتا چھس تک نور تن ادر ظلمت تن ادر نور عمل صالح تمیک ظلمت کمن بنان بس مرن پہ صرف میں نور تو ظلمت کیا ٹوٹل زی چیز باقی دنیا پیو یت تمام دنیا پیو یت غربت تہ روز نی کہین امیری تہ روز نی کہین بادشاہ تہ تھی قبر من اور غریب تہ تھی قبر من تمام سری تھی من تیل کیا معاملہ اس تھی تم سات فرموک تم سات اس بدل آلو صرف نور تو ظلمت نور تو ظلمت نور تو ظلمت یا تا شہن آمت انسان نگتن من خدایا نجا کما گس کت ہنی گت یا اسس نور سن یہ مضمون قرآن پاک سن نور ہم یسا بین ایدیہم و بی ایمانہم یقولون ربنا اتمم لنا نورنا واغفر لنا انک علی کل شیء قدیر اللہ تعالی فرمان تو نور اس پکن من برون برون کیا بی اس پکن دچین دچین برون برون اس پکن ایمان نور کنو دچین اس پکن اعمال صالح نور اتر انسان اس بگری حق سجد کو اتا قیمتی اس اتے پشتا ہا میں خدای معمولی دکان مجھے بس اس پیشن سنن ترائیت نماز سنن ترائیت معمولی چیز مجھے اس دوہل کھا رہا جا معمولی کٹائی گڑائی کرنے خاطر زمین اسنا کٹائی گڑائی سنن نماز ترائیت رہا اتے یہ قادر انسان اس کار مرن پتر اس بگری میں کچا زندگی اس قیمتی دیزن پروردگار تاوی فرموک اکتنی خمسن قبل خمسن پانچوں چیزوں برون زنیو پانچ چیز گنیمت تاتن فرمو پانی زندگی زان زنیمت پانی زندگی زان گنیمت مرن برون اگر بیماری ایس بڑے ایس تو ایس اللہ اللہ کر کر پر بستر اس پر نام اعمال سی اس لیکن نام اعمال سی اس عرضا کرن یا رسول اللہ صلی اللہ علیہ وسلم اس فرمی تو سعادت مند گرس فرمان طال عمرہو فحسن عملہو میں امتو سعادت مند گرسو امس وانزیت ہے اس کیا بڑے امت آماز کر اصل آماز کر رہی کیا اس کرن مسجد من ذکر از کار اس مدد سے قران پاک اس لاو لے سنن ترے وان کی اس کار اس کر لاو لے یہ جو سعادت من بدبخت کو سز کو کیا استغفر اللہ بدبخت بد نصیب من تو علو عمره و سا عمله و سجیر عمل جس کر عمل جس کر رات ابھی جوان تم اتا کیا کرو مول چھ پریشان تمس چکر پتہ ون لاسٹس دون مول چھ خراب سہ لائن امس میانہ ماجہ نی خاندار چور دن تمس نون درامت کلس تمس کل ادر کن تمس چوٹ امی خبر کت دون بہ چون یتھ مبری من شراب شرس بہ کر زار گند مت تون کلس پہ دون ون چون دون کلس پہ دون ون گند زار گند زبردستی تھو کلس پہ نیچیس دون بی لوگ تر
یہے گئی بدبختی یہے گئی بدبختی لیکن بڑی تہ پیوس نو پروردگار یاد کی قبر من سس خور وات تو ہن چھ تو خدا کے اون یاد کی قدم سوئے مرکد نظر سوئے دنیا ہاں قدم سوئے مرکد کدھر جا رہا ہے کہاں دیکھتا ہے بزرگ و دوستو خلاصہ یہ کہ فرمو نبی کریم صلی اللہ علیہ وسلم کہ مرنے پر جب انسان سو پشتائے اگر نیکو کارا تیل دے مکیاز کرنے بھی ہیں مکیاز کرنے بھی اور اگر توبہ رستم مود گنہن مود مسلمان اس میں باوجود سو پشتائے مکیاز کرنے تو آخری کلام روایت کا یہ سمجھو رسول پاک صلی اللہ علیہ وسلم اس میں خطبہ سن پڑھو حجبت الجنت بالمکاره حجبت النار بالشہوات امی روایت خلاص کیا ہے امی روایت خلاص یہ کہ فرمو رسول پاک صلی اللہ علیہ وسلم اللہ رب العزت بنو جنت کیا بنو جنت سبحان اللہ یہ جس یادن وجن کھا کسن اج انسان مکان پور بناون تچ سنسن چانی مکان وارن شو کرسن بن ہے مگس کے گس کے وشن کیا کہ پور پن کھا بابا بت کشپا وشپا رب اس گس بن ایمان مضبوط کیا ایمان مضبوط بس بس ایمان کیا مضبوط ظاہر ہو بس ایمان جو مضبوط ہے یعنی میں ایمان مضبوط ہی نا دوستو پچھنے اس پروائی پترستن پت پکتن انسان سنسجو پونڈو پیٹ فورس لائدس نا آخت یہ تو فنا ہونے والی چیز ہے جبریل امین علیہ السلام سوزن دنہ جبریل نیر جنتر جو نظرہ کیا جس خلاصے اور کر بنی پیش جنتا جتن نظر صبح حیران کیا گشنا نہ آج تو دنیا میں تم تم بلڈنگ تم تم ہوٹل اندر تت کر سجائی بھی انسان حیران گشنا میں بکر چاس بکر یہ جب نہیں مجھے جنتا ہے یہ وہ انسان ہوں بانو مت پروردگار سن کیوں تھا یا جو انسان سن اچھ سن لگ مت نہ بالکل نہیں صرف ڈائریکٹ پروردگار سن کو سبحان آو واپس فرمو جبریل وان سے پنی رایا کیا اچھو تنو زہ باری تارا جنت ہے اچھو فرمو اس میں رائے پنی ہر اس کو میں ہے پاک کرو دیگار چاہنین بندن بس کا مانن کیا چاہنین بندن بس کا مانن کی ہو جنت کیا جنت کرمو کوشش سہری کرن کوشش سہری واجن یوں اگشنا واتی محنت ہے کرن گزنتا ہے نوان جو محنت کرن یکدم یہ نہ بیچارہ جواب سنی کی ہیں گریجویشن ویجویشن ان ڈگری ویگری گریجویشن چھا مجری بہار ان ڈگری ویگری کریں سارے پد پوس سب جہن دوہن جے فجرش نماز پڑھیں جماعت سے کیا بیشی پڑھن تو حجت تھی بیشی روز روز در سب جی دوجما ہارا سب جی دوجما پرمننٹ ہارا خود کے یا سے نہ سے ڈیلیوری تو نہ سے سوچا کنٹرول تو جا سے ونی کدے گشن کھڑا گشن کی سب جن دور روز روز دتی سب جن دور پڑھن تو حجت تھی بپڑے فجر نماز جماعت سے بالکل ہاتھ پھر خبر کرنے کے ساتھ تیار ہے مکر سوال کمر میں ہم سب جن دور روز دتی پیدا سب جن دور کیا مضبوط سب جن دور تب بدل کر پر منٹ رہے سے پر منٹ رہے سے کیا گئے سے تو آئی جاں میں نشک سچی آسی ہے لیکچرر صاحب مش تمی بیچارہ سے سات سور سستن کر کیا پر منٹ ماش مکی ہوں دیمان بچور دوها دوها تور وان شو است مود مانده تیکات من شو یه زلوم شد دکون دو اسیا اس این کانترکت شد چون استون تا چون کسون کوت وان دست چون کسون تیمشن فرنا مس الگ دیمو چون الگ دیمی کی الگ دیم نه سارم تورن سازم گشن بچور گشن بچور آت و میاد پیش کی بوداسه دنیو نفع نقصان چون نظرم پیش این شو چون دنیو مشکت است کیش میجروی دمان کیا دن دوام مشکت تو نم پرچ کیا مرگزه پرمنر تو جنت یل بوجن لو جبریل امین علیہ السلام کو نہ سری وات نیو سری وات نیو فرمان سچ اچھا جبریل نیر بیاد نظر جان دس کیا دس گوس بیاد نظر دین این جس کال اس اس پانی قدرت سے پروردگار نے اندو اندو جنت تھمت گیر ایت کیا جنت تھمت اندو اندو اس مکار ایت کیا تھم جنت جو اندو سجے تھی مگر نیو کی تھمت مکار ایت کیا تھم مگر مشقت کیا نیو کی نہ مشقت محنت بود چلون روز به روزون نماز پڑھن تقوا کت مم سری چیز
اسہ مشقتی مشقت دنیا اتمس نفسس نفسم اور مانن کی چوپوی دسنس نظرا یادر اور درواز جنتس کس اتوی دروازن دس نظرا اچو سرسی آ واپس فرموز ویو وان سے کیا رائیون پن وشتا ان مسمے وان سرا ارز کو نیباری تالا میں حال باسم اور گسن کامی اور گسن بوت کامی گسن فرموز کیا ہے تاتا جی مشقت چھنا تھا نہ وند تیم وشن دوری تیم تیم دیگر واپس تیم دیگر سکوٹرز مورن تیم دیگر اور گسن یہ چھ مشقت چھ تھمتا تھا نہ وند گو جنت چھو ہوئی نظر نوشی مگر یہ پر ہوتا ہے اچھ مشقت کیا سن پت فرمونا سے آئے جبرائیل نیا جہنم دی نظر کات گو سن نظر دیم جہنم اس پر دیگر نجا دنیا نار چن چھتا ہے کن گسید کی خواجو ساک سوتی منن کتان سن نار دسن کلیفورنیا کن کتان تو یوت آر تو چھوکک سبیب نے کنٹرول گسید کی ہیں اور قرآن پانے فرمو نار اللہ الموقدہ یوس نار پروردگار پانے یا ظلم کیا پروردگار اللتی تطلع الافئدہ فرمو سویل انسان اس لگی یکدم نیس پسند کرد اندر تائیں بات اس کو تائیں نار رہی اچ اندر سدو ہی تک کر زائل اس دل ویل جگر وگر سہری انہا علیہم موسدتن فی عمد ممددہ میں تو وہ گھنڈ کرد نارمین تھمبن سے قرآن پاک اس مبین پر امام صاحب نے یوئی سور ویل لکل حمزتل حمزہ اللذی جمع مالا معددہ یہ مال تو جمع کر بیوز گزراون آگ بندہ گار بندہ گار یحسبو ان مالہ اخلد ایحسبو کہ عائشہ گمان کرنو ہن مال روز ہمیش کلا تو درود اس لیم بدن فی الحتمہ ان کریم تمہن در حتم اس مانس وما ادراک مال حتمہ انسانا چشیا پتا ہوتا ما کیا سنار اللہ الموقد ہے پر بدگار نار ظلم جبریل امین علیہ السلام وہ جہنم سے گوچ تمی جبز میں آگا آ واپس فرمو جبریل وان رایا عرض کرو اور ناز گش کنی اور ناز گش یا روز کھولی کس اتوان کس گش پانن پانس کس گش آگا شریف گش تو چانین بندن کا مانن خوش اس من لوجو جانم رانم ہو چکیا چھتی سائی چلن دور روزن جانب اور گشن کنو گشن کنو گشن کنو مرموز آئی چک چکلو ٹھیک گل داخت نظر دیس کیا ہون گو دوی میلے جبریل امین اسلام نظر دینی کار جانب پر با دیگارن تمہن ات اندو اندو لہو لئیب کیا تمہن شہوات تماش خطر مشن چار سو خطر مشن زد زد خطر مشن شراب بول خطر مشن ڈانس کرن بول خطر مشن تم کمتائن فلمی اکٹر خپر کمتائن تماش بس چاون بوتل چاون دتو چکلی پھٹ بس تون چھ پھاٹ نا ہون کیا کیا چھ کل نس نا چھ گن نا چھ شر شکرا ما چھ بس یم ایت سیچ صفوی جانم سات درواز کچھ کچھ تاو ایس سات تیج مگن اللہم اجرنی من النار اللہم اجرنی من النار سن ہنگ مگن سائن تربیت موجود سات تیج مگن صبح جو شام اس پنہ رسول پاک سا سوال کی میون مجی تی مانگی سات تیج سات سیوہ لاؤلے دور دور تا یوسی کسن گولے مکنی کشش آ واپس فرمو جبرائیل وان سے پانی رائے عرض کو رائے وچھو مان وان کیا چھو پانی سے میں آگ باسن کامی لوگ بچن کیا کامی نیش دوست کی نیش بچن کامی لوگ بچن دوست کی باقی سے ان واتو اتمس کیا اچھنا آندا واندا یوں تماش معلوم سب دیو یس انسان یہ چی جانتز گسن تمیش شریعت اس مشقت برداشت کر مگر مشقت اس کچن تائم دوہن عبادت کی مشقت تھوڑی دیر کے لیے اور اس کا ثواب ہمیشہ کے لیے جنت کی شکل میں کس کی گناہوں کا مزہ تھوڑی دیر کے لیے شراب بوتی کوئی تسکار سو جس پر مزہ دیکھ شاہ چوری ہن مزہ کوئی تسکار سو ڈانسن ہن مزہ کوئی تسکار سو چاہ کے لیے وپر چوپر کوڑن سید آسن رات اس کرن دربار بھی کوئی تسکار سو فرمو اس کی سزا ہمیشہ کے لیے اس کی سزا تو یہ سوری مضمون کو بیان حجبت الجنت بالمکاره جنتس تو پروردگار اندو اندو کیا مشقت یعنی شریعت کیا وہ جنتس سے اندو اندو شریعت کیا چس شریعت یوزد بغیر جنتس نہ پوس پاک شریعت اس میں پاک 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 بھی گجس سو جنتس اور جہنم سے اندو اندو شیطانیت کیا چس شیطان جہنم کیا چس شیطان لا ولی یو سات من مشغول گو پروردگار دی نجات پاکن قدم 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 بج گو اللہ تبارک تعالی کرے نشہ ہدایت کامل عطا جنت الفردوس اس کے لیے عطا دوست کی نار نہیں دیے نجات دعا کریں پروردگار کو سن سال پر رحم آمین